نبی صٲبنہِ گرٕ واجنہِ تہِ چھِ اہلِ بیتن منٛز دٲخل۔ علی، فاطمہ، حسن، حسین بھی اہل بیت میں داخل کر دیے گئے۔ سبحان اللہ، محمد رسول اللہ کر اللہ۔ وۄنۍ کیٛاہ فرمو؟ دوٚپُن، مولا، یُس میٲنِس اہلِ بیتس سۭتۍ کر محبت، تِمن سۭتۍ کر ژٕ تہِ محبت۔ وۄنۍ کُس محبت اوس؟ وۄنۍ کُس محبت اوس؟ حضرت ابوبکر صدیق اوس امام حسنس کران بوسہٕ رویہِ مبارکس۔ دپان اوسُس، چون روے چھُ میٲنِس محبوب رسول کریمس سۭتۍ رلان۔ ہاں، چون روے چھُ میٲنِس محبوب کریمس سۭتۍ رلان، خۄش چھُم لگان۔ عداوت اوسُس نہٕ کران۔ امام حسن آو اکہِ دۄہ لۄکُٹ بچہِ، صدیق اکبر چھُ دِوان خطبہٕ، أمۍ کٔرٕس تلہٕ کنۍ تھپھ۔ دوٚپنس، صدیق، بہٕ وَنوس، یہ میرے نانا کا ممبر ہے۔ بچپن، بچپن، مگر نبی کریم، ابوبکر صدیقس گوٚو نہٕ یہِ گِلہٕ، یہِ کیٛاہ کرِ، یہِ کیٛاہ وننہِ آو یوٚت؟ سبحان اللہ، تِم ٲسۍ گلہِ محبت سان لگاوان۔ اکہِ دۄہ بٲگرو فاروق اعظمن مالِ غنیمت، کیٛاہ؟ ؤنِو لولہٕ۔ مالِ غنیمت دیُتُن سارنٕے پنُن پنُن حصہٕ، مگر امام حسن حسینس دیُتُن ڈبل۔ کینٛژو کٔر شکایت، کینٛژو کٔر۔ دوٚپُس، فاروق اعظم، زیادتی ما گٔے؟ دوٚپنس، کیٛازِ؟ دوٚپنس، مالِ غنیمت بٲگراونس منٛز گٔے ہنا ہُمن سۭتۍ زیادتی پہن، یِمن روٗز کمی۔ فاروق اعظم کا جواب سنو، پیار بھرا جواب سنو۔ یہ شیعہ سنی کرنے والے، صحابہ پر بھونکنے والے یا صحابہ کی آڑ میں اہل بیت پر بھونکنے والے سنیں، جو صحابہ کا مخالف ہوگا وہ بھی سنی نہیں ہے، جو اہل بیت کے خلاف بکواس کرے گا وہ بھی سنی نہیں ہے۔ سنی وہ ہے جو صحابہ پر بھی قربان ہے، اہل بیت پر بھی قربان ہے۔ نعرۂ تکبیر، نعرۂ رسالت، یک نعرۂ حیدری، یک نعرۂ پنجتن۔ توجہ سے سنیے، محبت سے بولیے سبحان اللہ اکبر۔ اللہ اکبر۔ فاروق اعظمن یُس جواب دیُت، یہِ بوٗزوا کِنہٕ بہٕ کرٕ اختتام؟ حضرت، سننے کے لیے تیار ہے؟ بوٗزِو کیٛاہ جواب دیُت۔ مےٚ گٔیو مالِ غنیمتس پٮ۪ٹھ اعتراض کرن والو۔ جیسا حسنین کا نانا ویسا بھی کوئی نانا لے آؤ۔ جیسا حسنین کی نانی خدیجہ، لاؤ کوئی ایسی نانی۔ اور سنو آگے بڑا پیارا جواب، فرمایا، جیسے حسنین کی ماں فاطمہ، لاؤ اس جیسی فاطمہ۔ اور یہ بھی بتا دیا، جیسا حسنین کا بابا علی جیسا باپ تم بھی لے آؤ، میں تمہیں بھی ایسا مالِ غنیمت دینے کو۔ یہ تھا صحابہ اور اہل بیت میں محبت۔ ان کی پاکی کا خدائے پاک کرتا ہے بیان۔ اہل بیت، ان کی پاکی کا خدائے پاک کرتا ہے بیان، آیتِ تطہیر سے ظاہر ہے شانِ اہل بیت۔ رب کہتا ہے، تو کہہ دے، میں تمہیں اس کا بدلہ نہیں مانگتا ہوں، إلا المودة في القربى۔ اگر دینا ہی چاہتے ہو تو میری اہل و عیال سے محبت کا رشتہ جوڑ دو۔ وۄنۍ کٔمۍ موٚنگ محبتِ قربیٰ؟ قربیٰ ہس منٛز چھِ سورُے خاندان، اولاد، ازواج جناب رسول کریم۔ قربیٰ چھُ أتھی۔ قربیٰ۔ اہل بیتن ہٕنٛز فضیلت، عظمت کٔر اللہ تعالیٰ ہن بیان اور اعلان فرموو۔ مومنن ووٚنُن، فاجتنبوا الرجس۔ سورہ حج۔ تمام مومنن کوٚرُن حکم، گندگی نِش بچٲیِو پان۔ رجس، رجس چھِ واریاہ وضاحت طویل، وٕنکیٚس موقعہٕ چھُنہٕ تمیُک کینٛہہ۔ رجس کُنہِ قٕسمٕچ تہِ گندگی، شرک، کفر، خنزیر، دم وغیرہ، یِم سٲری بدعات۔ اللہ تعالیٰ سۭتۍ کانٛہہ شریٖک ٹھہراوُن، کفر، بدعقیدگی، یہِ سورُے چھُ رجس۔ امہِ خٲطرٕ چھِ الگ الگ آیات قرآن پاکس منٛز، متعدد آیات۔ تمام مومنن دیُت اللہ تعالیٰ ہن اِن جنرل آرڈر، فاجتنبوا الرجس، رجس نِش بٔچِو۔ اے مومنو، رجس نِش، مومنن آو وننہٕ بٔچِو۔ لیکن اہل بیت رسولن متعلق کٔر اللہ تعالیٰ ہن آیت نازل، "لِيُذْهِبَ عَنْكُمُ الرِّجْسَ أَهْلَ الْبَيْتِ۔" سنیے، مومنن آو وننہٕ بچو، مگر اہل بیتن ووٚن نہٕ خداین بچو، دوٚپُن، "لِيُذْهِبَ عَنْكُمُ الرِّجْسَ أَهْلَ الْبَيْتِ۔" اے اہل بیت، اللہ تمہیں رجس سے دور کرے گا۔ باقین کیا وننہٕ؟ دوٗر روٗزِو۔ تمام مومنن آو وننہٕ دوٗر، مگر اہل بیتن آو وننہٕ، تۄہہِ تھٲوِو خدا پانے دوٗر اَمہِ نِش۔ اب آپ خود دیکھیے مقام کتنا بلند ہے۔ اہل بیتن آو وننہٕ۔ سنیے، تمام مومنن متعلق آو وننہٕ، "وَيُزَكِّيهِمْ۔" یہِ نبی صلی اللہ علیہ وسلم۔ یِمن منٛز آو سوزنہٕ پیغمبر، "يَتْلُو عَلَيْهِمْ آيَاتِهِ"، یہِ چھُ یِمن آیات پران، "وَيُزَكِّيهِمْ"، بیٚیہِ چھُ کران پاک۔ باقی مومنن آو وننہٕ، یِمن چھُ کران کُس پاک؟ نبی۔ "وَيُزَكِّيهِمْ"، نبی چھُ یِمن ہٕنٛدٮ۪ن نفسن کیٛاہ کران؟ پاک۔ مےٚ ووٚن بیٚیہِ اختیارس کُن گژھٕ نہٕ بہٕ کینٛہہ، مگر اللہ تعالیٰ دپان، نبی چھُ یِمن پاک کران۔ ربن ووٚن نہٕ، بہٕ چھُسکھ یِم نبی سٕنٛدِ ذٔریعہٕ پاک کران، سیٚدِ سیوٚد ووٚنُن۔ فاعل محمد رسول اللہ، "وَيُزَكِّيهِمْ"، بیٚیہِ چھُ یہِ نبی یِہنٛدٮ۪ن نفسن کران پاک۔ حُکم تٔمۍ سُنٛدُے، عنایت تٔمۍ سُنٛدُے، کمال دیُتمُت تٔمۍ سُنٛدُے، مگر کران کُس بُتھِ؟ محمد رسول اللہ۔ باقین مومنن آو وننہٕ، یِمن چھُ نبی کران پاک صلی اللہ علیہ، لیکن اہل بیت رسولن آو وننہٕ، "لِيُذْهِبَ عَنْكُمُ الرِّجْسَ"، تۄہہِ کٔرِوٕ پاک پانے ذاتِ پاکہِ حضرت۔ سبحان اللہ۔ "وَيُطَهِّرَكُمْ تَطْهِيرًا"۔ اور اکھ کرِ تۄہہِ نِش رجس دوٗر، اکھ کرِ تۄہہِ نِش۔ مومنن آو وننہٕ رجسہٕ نِش بچِو۔ اہل بیتن آو وننہٕ تۄہہِ بچایوٕ خدا۔ مومنن آو وننہٕ یِمن چھُ پاک کران کُس؟ نبی۔ "وَيُزَكِّيهِمْ"، نبی پاک۔ مگر اہل بیتن آو وننہٕ "وَيُطَهِّرَكُمْ تَطْهِيرًا"، تۄہہِ کرِ خوب پاک پانے ذاتِ پاکہِ حضرت اللہ۔ اب بتاؤ، یِمن پاک کرن وول آسہِ پانے رب العالمین، اہل بیت رسولن یِہُنٛد مقام تہٕ یِہٕنٛز پاکیزگی کۭژاہ بلند آسہِ۔ عائشہ صدیقہ سٕنٛز اکھ روایت بوٗزِو گۄڈٕ امہِ حوالہٕ۔ ییٚلہِ یہِ آیت گٔے نٲزِل، اتھ چھِ ونان آیتِ تطہیر۔ کیٛاہ چھِ ونان؟ محبت سان۔ آیتِ پاکی ہٕنٛز آیت، پاک کرنٕچ آیت، یتھ منٛز اہل بیتن ہٕنٛز پاک کرنُک بیان کران پانے ذاتِ پاکہِ حضرت۔ شاعر فرماوان، "ان کی پاکی کا خدائے پاک کرتا ہے بیان۔" اہل بیت، "ان کی پاکی کا خدائے پاک کرتا ہے بیان، آیت تطہیر سے ظاہر ہے شان اہل بیت۔" آیت تطہیر چھِ اتھ ونان، آیت یتھ منٛز اہل بیتن ہٕنٛز کیٛاہ چھُ بیان؟ پٲکی۔ مگر ییٚلہِ أسۍ اتھ آیتِ تطہیر برونٛٹھمہِ آیات پرو، مےٚ کُن تھٲیزیو توجہ، بڑٕ اہم اکھ چیٖز وٕچھِو۔ یۄس یہِ آیتِ تطہیر چھِ سورہ احزابٕچ، یِم امہِ برونٛٹھمہِ آیات، یِمن منٛز چھُ نبی صٲبنٮ۪ن گرٕ واجنٮ۪ن ہُنٛد بیان چلان۔ کٕمن ہُنٛد؟ یۄس یہِ آیتِ تطہیر سورہ احزابٕچ چھِ، امہِ برونٛٹھمہِ یِم تہِ آیات چھِ، یِمن منٛز چھُ نبی پاکن ہٕنٛزن ازواج مطہراتن ہُنٛد بیان چلان۔ لہذا چھِ سیٚدِ سیوٚد یہِ آیت، علماء کرام لیکھان، یہِ ہسا چھِ گۄڈٕنیتھ پٲکی کران نبی پاکن ہٕنٛزن ازواج مطہراتن۔ ییٚلہِ کہِ زن انتہائی افسوس سان چھُ پٮ۪وان ونُن، کینٛہہ لوٗکھ چھِ ونان، ازواج مطہرات چھیی نہٕ اتھ آیتس منٛز دٲخلٕے۔ ییٚلہِ کہِ زن قرآن ییٚلہِ پرو أسۍ، امہِ چہِ برونٛہہ یِم تہِ آیات، سورُے بیان چھُ کٕمن متعلق؟ نبی پاکن ہٕنٛزن گرٕ واجنٮ۪ن، ازواج مطہراتن متعلق۔ امہِ پتہٕ گٔے یہِ آیت نٲزِل۔ بوٗزتو وۄنۍ امِچ تٲیٖد عائشہ صدیقہ تہِ فرماوان۔ بخاری حدیث دپان، یام یہِ آیت نٲزِل گٔے، کۄس آیت؟ نہ، یاد تھوٚوُ نہ آیتس ناو؟ یہِ چھِ بڑٕ مشہوٗر آیت، آیتِ پاکیزگی یتھ منٛز بیان آیہِ کرنہٕ۔ یام یہِ آیت نٲزِل گٔے، بیان کُہُنٛد اوس چلان اوٚتام؟ ییٚلہِ وۄنۍ یہِ آیت نٲزِل گٔے، یہِ کٕہٕنٛدِس حقس منٛز گٔے تیٚلہِ گۄڈٕ نٲزِل؟ گۄڈٕ کٕہٕنٛز پٲکی یی یتھ منٛز تیٚلہِ بیان کرنہٕ؟ ازواج مطہراتن ہٕنٛز۔ سُنیے۔ یُتھُے یہِ آیت نٲزِل گٔے، عائشہ صدیقہ فرماوان، حضور علیہ السلام کو شاہ ولایتس آو۔ فاطمہ الزہراہس کوٚرُکھ آلو۔ توجہ تھٲیِو مےٚ کُن، ترٛیش واتہِ سارنٕے تام۔ محبت سان ؤنِو سبحان اللہ اَکہِ لَٹہِ۔ یُتھُے آیت گٔے نٲزِل، تیُتھُے کوٚرُکھ حضرت علی رضی اللہ عنہ آلو۔ فاطمہ الزہراہس کوٚرُکھ آلو۔ امام حسن تہٕ امام حسینس کوٚرُکھ آلو۔ فرماوان عائشہ، مےٚ کُن چھِوا؟ بڑِ، بڑِ۔ یُس یہِ لڑاونُک سسٹم چھُنا، اَمِچ بُنیاد چھُ عبداللہ بن سبا۔ یہِ چھُ تاریخ اکھ، کُنہِ ساتہٕ یی موقعہٕ اَمیُک کرو تذکرٕ۔ یُس یہِ مُسلمانن اصلی پھوٗٹ ترٛاوناو گۄڈٕنیتھ، تاریخ چھِ گواہ، یہِ چھُ اکھ یہودی عبداللہ بن سبا، یِم فاروق اعظمن مدینہٕ منٛز نٮ۪بر کٔڑۍ یہودی۔ یِہوٚے عبداللہ بن سبا آو مُسلمان بٔنِتھ، تہٕ أمی تُل اصلی بُنیٲدی مُسلمانن منٛز پھوٗٹ تہٕ بُنیاد۔ ہسا گوٚوُے گۄڈٕنیُک خلیٖفہٕ، یہِ گوٚوُے دوٚیِم خلیٖفہٕ، ہُہ گوٚوُے ہُہ خلیٖفہٕ، ییٚمِس چھے فضیٖلت، ییٚمِس چھے نہٕ فضیٖلت، ییٚمِس چھے یہِ، ہُمِس چھُ یہِ، ہُہ اوسُے یَتھ پٮ۪ٹھ، یہِ اوسُے یَتھ پٮ۪ٹھ۔ یہِ سارے فتنُک آگُر چھُ عبداللہ ابن سبا۔ تاریخ پڑھیں گے آپ، آپ کو پتہ چلے گا۔ بہرحال، بہٕ کرٕ ٲخری کتھ، توجہ تھٲیزیو، سبحان اللہ ؤنِو واپس۔ ییٚلہِ آیت گٔے نٲزِل، راویہ کۄس حدیثس؟ تۄہہِ ما مٔشِتھ گژھان؟ راویہ کۄس؟ معاذ اللہ، اگر عائشہ صدیقس کانٛہہ رنجش آسہِ اہلِ رسولن سۭتۍ، فاطمہ سۭتۍ، علی المرتضیٰ سۭتۍ، اولادِ رسولن سۭتۍ، شاید کرِہن یِژھ ہِش روایت عائشہ بیان۔ لیکن وہ تقویٰ والی تھی، وہ دیانتدار تھی۔ اونچا بولیے، وہ پاکیزہ تھی، وہ مدبرہ تھی، وہ مفسرہ تھی، مصطفیٰ کی انتہائی محبوب ترین اہلیہ بھی تھی، جس کی شان میں سورہ نور نازل ہوا ہے۔ اونچا بولیے سبحان اللہ محبتوں کے ساتھ۔ اللہ اکبر۔ دُنیہٕچن خواتیٖنن ہٕنٛز پاکی ہٕنٛز گوٲہی دِوان تِہنٛدۍ رشتہٕ دار گواہ، لیکن عائشہ کی پاکیزگی کی گواہی خود خدا دے رہا ہے۔ سورہ نور پڑھو، پتہ چلے گا۔ مےٚ کُن چھِوا سٲری ہُشارٕے؟ عائشہ صدیقہ سٕنٛز پاکی ہٕنٛز گوٲہی کٔمۍ دِژ؟ اَمہِ ہیوٚر کیٛاہ بیان کرو أسۍ؟ ہاے ہاے ہاے۔ تہٕ بوٗزتو وۄنۍ، یُس پاکیزہ آسہِ، أمِس نِش چھِ یِمے توقع کہِ یہِ کرِ دیانت دٲری۔ أمۍ کٔر بھرپوٗر دیانت دٲری۔ دوٚپُن، ییٚلہِ یہِ آیت نٲزِل گٔے، تَلہٕ سا کۄس؟ پیچھے والے، جزاکم اللہ۔ آیت یتھ منٛز اہلِ بیتن ہٕنٛز پاکیزگی ہُنٛد بیان۔ رب دوٚپُن، بہٕ کرہو تُہۍ پاک، رجس نِش کرہو دوٗر۔ یام یہِ آیت گٔے نٲزِل، سیدہ طیبہ طاہرہ عابدہ زاہدہ مفسرہ مدبرہ عائشہ صدیقہ روایت کران۔ فرموو نبی کریمن کوٚر شاہ ولایتس آلو، فاطمہ الزہراہس تہِ کوٚرُن آلو، حضرت حسنین کریمین طیبینن تہِ کوٚرُن آلو۔ اتہِ أنِن مزملٕچ ژادر پٔتۍ کِنۍ۔ یہِ أنِن پانس تہِ شانہ مبارکو کِنۍ پٔتۍ کِنۍ۔ حضرت علی، فاطمہ، حسن، حسین، یِم تہِ أنِن اتھ ژادرِ منٛز۔ کیا انداز رہا ہوگا؟ ذرا پیار سے سبحان اللہ نہیں بول رہے آپ۔ ہائے ہائے ہائے، یِم ژۄشوے أنِن اتھ ژادرِ مبارکہِ مزمل چہِ ژادرِ منٛز پٮ۪ٹھۍ کِنۍ، یِتھ پٲٹھۍ أنِن۔ ییٚلہِ ژۄشوٕنی أنٛدۍ أنٛدۍ تھٲوٕن، اب سنیے، نبی کریم ٲسۍ زانان، ییٚتھس یہِ آیت نٲزِل گٔے، اتھس چھُ رب العالمین کران نبی کریمن ہٕنٛزن ازواج مطہراتن ہُنٛد بیان۔ اور حضور ٲسۍ بخوبی زانان، دُنیا مانہِ تہٕ زانہِ یہِ آیت چھِ کٕہٕنٛدِس شانس منٛز نٲزِل گٔمٕژ۔ آے تیٲری، ازواج، کیازِ بیان اوس تِہُنٛدُے ییٚتہِ چلان۔ اتہِ گٔے آیت نٲزِل، سٲری سمجھن یہِ چھِ یِہٕنٛزٕے شان۔ مگر حضور ییٚلہِ ژۄشوے أنۍ، دوٚپُن، اے مولا، عائشہ یہِ دعا روایت کران، دپان، قال النبی صلی اللہ، اللہم ان ہؤلاء اہل بیتی۔ آیت گٔے ازواج مطہرات متعلق، مگر رب العالمینس تھوٚو، ربن تھوٚو نبیس اختیار، تم جسے چاہو اس کو بھی اس آیت میں شامل کر سکتے ہو۔ اتی فرمو رسول کریمن، دوٚپُن، اے میانہِ ربا، ہُمن سمجھن لوٗکھ پانے یِم تہِ چھِ اہلِ بیت۔ ازواج مطہراتن سمجھن پانے لوٗکھ یِم چھِ، تِمن چھنہٕ مےٚ وۄنۍ وضاحت کرنٕچ ضروٗرت، تِمن چھنہٕ مےٚ تفصیٖل وننٕچ ضروٗرت کینٛہہ۔ سمجھدارن یی پانے سمجھ، یِم چھی اہلِ بیت، مگر یِمن دۄن سمجھن نہٕ اہلِ بیت تِم کینٛہہ۔ کیازِ؟ ییٚلہِ کوٗر گرِ نیران، مےٚ کُن چھِوا سٲری توجہ تھٲیِتھ؟ ؤنِو سٲری۔ مۄکلے، یہِ چھَنہٕ اہلِ بیتن منٛز روزان کینٛہہ۔ اہلِ بیتن منٛز چھُ پنُن اہل عیال، خاندارین، بچہِ چھا، گرس منٛز جو بھی ہے، یِم چھِ اہلِ بیت۔ ییٚلہِ کوٗر رۄخصتی گٔے، درٛایہِ، أمۍ نیوٗ رۄخصت، یہِ گٔے بیٚیِس گرس منٛز، اَمہِ پتہٕ ما روٗز یہِ اَمہِ گرٕچ اہل وۄنۍ؟ ما روٗز اہلِ بیت؟ گرٕ والٮ۪ن منٛز روٗز نہٕ یہِ کینٛہہ۔ حضوٗر ٲسۍ یہِ زانان اصل پٲٹھۍ۔ یِمن ٲس پتہ، دُنیا سمجھِ ییٚمِس شاید یہِ درٛاے رۄخصت، علی چھُنہٕ وۄنۍ گرس منٛز دٲخل کینٛہہ، فاطمہ چھنہٕ کینٛہہ، حسنین کریمین چھِ یِہنٛدۍ اولاد، یِم چھِ وۄنۍ بیٚیہِ گرٕکۍ۔ پیغمبر صٲبن أنۍ تہٕ ترٛٲوِن ترٛےٚ ژادرِ منٛز۔ دوٚپنس، خدایا، یِم تہِ چھی میٲنۍ اہلِ بیت۔ مرحبا، یِم تہِ چھی سٲنۍ۔ الحمدللہ، اہلِ سنت والجماعتس چھُ یِہوٚے اعتقاد، نبی صٲبنہِ گرٕ واجنہِ تہِ چھِ اہلِ بیتن منٛز دٲخل۔ علی، فاطمہ، حسن، حسین بھی اہل بیت میں داخل کر دیے گئے۔ سبحان اللہ، محمد رسول اللہ کر اللہ۔ وۄنۍ کیٛاہ فرمو؟ دوٚپُن، مولا، یُس میٲنِس اہلِ بیتس سۭتۍ کر محبت، تِمن سۭتۍ کر ژٕ تہِ محبت۔ وۄنۍ کیُس محبت اوس؟ وۄنۍ کیُس محبت اوس؟ حضرت ابوبکر صدیق اوس امام حسنس کران بوسہٕ رویہِ مبارکس۔ دپان اوسُس، چون روے چھُ میٲنِس محبوب رسول کریمس سۭتۍ رلان۔ ہاں، چون روے چھُ میٲنِس محبوب کریمس سۭتۍ رلان، خۄش چھُم لگان۔ عداوت اوسُس نہٕ کران۔ امام حسن آو اکہِ دۄہ لۄکُٹ بچہِ، صدیق اکبر چھُ دِوان خطبہٕ، أمۍ کٔرٕس تلہٕ کنۍ تھپھ۔ دوٚپنس، صدیق، بہٕ وَنوس، یہ میرے نانا کا ممبر ہے۔ بچپن، بچپن، مگر نبی کریم، ابوبکر صدیقس گوٚو نہٕ یہِ گِلہٕ، یہِ کیٛاہ کرِ، یہِ کیٛاہ وننہِ آو یوٚت؟ سبحان اللہ، تِم ٲسۍ گلہِ محبت سان لگاوان۔ اکہِ دۄہ بٲگرو فاروق اعظمن مالِ غنیمت، کیٛاہ؟ ؤنِو لولہٕ۔ مالِ غنیمت دیُتُن سارنٕے پنُن پنُن حصہٕ، مگر امام حسن حسینس دیُتُن ڈبل۔ کینٛژو کٔر شکایت، کینٛژو کٔر۔ دوٚپُس، فاروق اعظم، زیادتی ما گٔے؟ دوٚپنس، کیٛازِ؟ دوٚپنس، مالِ غنیمت بٲگراونس منٛز گٔے ہنا ہُمن سۭتۍ زیادتی پہن، یِمن روٗز کمی۔ فاروق اعظم کا جواب سنو، پیار بھرا جواب سنو۔ یہ شیعہ سنی کرنے والے، صحابہ پر بھونکنے والے یا صحابہ کی آڑ میں اہل بیت پر بھونکنے والے سنیں، جو صحابہ کا مخالف ہوگا وہ بھی سنی نہیں ہے، جو اہل بیت کے خلاف بکواس کرے گا وہ بھی سنی نہیں ہے۔ سنی وہ ہے جو صحابہ پر بھی قربان ہے، اہل بیت پر بھی قربان ہے۔ نعرۂ تکبیر، نعرۂ رسالت، یک نعرۂ حیدری، یک نعرۂ پنجتن۔ توجہ سے سنیے، محبت سے بولیے سبحان اللہ اکبر۔ اللہ اکبر۔ فاروق اعظمن یُس جواب دیُت، یہِ بوٗزوا کِنہٕ بہٕ کرٕ اختتام؟ حضرت، سننے کے لیے تیار ہے؟ بوٗزِو کیٛاہ جواب دیُت۔ مےٚ گوٚو مالِ غنیمتس پٮ۪ٹھ اعتراض کران، لو، جیسا حسنین کا نانا ویسا بھی کوئی نانا لے آؤ۔ جیسا حسنین کی نانی خدیجہ، لاؤ کوئی ایسی نانی۔ اور سنو آگے بڑا پیارا جواب، فرمایا، جیسے حسنین کی ماں فاطمہ، لاؤ اس جیسی فاطمہ۔ اور یہ بھی بتا دیا، جیسا حسنین کا بابا علی جیسا باپ تم بھی لے آؤ، میں تمہیں بھی ایسا مالِ غنیمت دینے کو۔ یہ تھا صحابہ اور اہل بیت میں محبت۔ یہ تھا صحابہ میں، اہل بیت میں آپس میں تعلقات، لیکن خوامخواہ سازش کے تحت ہمیں شکار کیا جا رہا ہے، بانٹا جا رہا ہے ادھر سے ادھر۔ ہم سنی ہیں، سنیے، نہ ہم صحابہ کے خلاف بدمعاشی اور بدکلامی اور بکواس برداشت کر سکتے ہیں، ادنیٰ سے لے کے اعلیٰ صحابی تک ہم برداشت نہیں کر پائیں گے، اور نہ ہم اہل بیت کے خلاف کوئی انگلی اٹھائے، آنکھ اٹھائے، سنی نوجوان نکل کر کے اس کی آنکھ نکال لے گا۔ کہہ دیجئے محبت سے سبحان اللہ۔ ہم رضا والے ہیں، ہم احمد رضا کو ماننے والے ہیں، انہوں نے ہمیں یہی درس دیا ہے، اہل سنت کا ہے بیڑا پار اصحاب رسول، اہل سنت کا ہے بیڑا پار اصحاب رسول، نجم ہے اور ناو عترت رسول اللہ کی۔ حضور چھُ حدیث پاک فرموومُت، میٲنۍ صحابہ چھِو نجم، نجم گٔے تارک، اہل بیت چھِو عترت، عترت میٲنۍ چھِو ناو، عترت گٔے اہل بیت، رسول کریم سٕنٛدۍ آل۔ دوٚپُن، یِم چھِو ناو، یِم کیٛاہ چھِو؟ ناو۔ دوٚپُن، یُس نایہِ کھسہِ، تٔمِس پزِ تارکن ہٕنٛدِس گاشس تل پکُن۔ یُس نایہِ کھسہِ، ایمان کِس سمندرس چھُس ترُن، پار گژھُن، اتھ چھَس ناو ضروٗرت۔ دوٚپُن، ہے، ناو چھے میانہِ عترت، مگر انہِ گٹہِ پٔکۍ زِ نہٕ کینٛہہ۔ گوٚو برونٛہے تھوٚو گاشُک انتظام۔ اصحابی کالنجوم۔ حدیث پاک فرمونے، تارک چھی صحابہ۔ تارکن ہٕنٛز کٲم کیٛاہ؟ گاش دیُن۔ دوٚپنے، ناو چھے عترت، گاش چھی صحابہ۔ شاباش، شاباش، ناو چھے عترت، گٔے اہلِ رسول۔ تا گاش چھی صحابہ۔ ییٚلہِ اتھ گاشس تل پککھ، ناوِ کھسکھ، آپ کا بیڑا۔ یی ووٚن اعلیٰ حضرتن، دوٚپُن، اہلِ سنت کا ہے بیڑا پار اصحابِ رسول۔ نجم ہے اور ناو عترت رسول اللہ کی۔ اللہ اکبر، سبحان اللہ۔ بہرحال وقتٕے چھنہٕ مےٚ زیادٕ وُسعت کینٛہہ، بہٕ سپدٕ رخصت۔ اعلیٰ حضرت فرمان، کیا بات رضا اس چمنستانِ کرم کی، کیا بات رضا اس چمنستانِ کرم کی، زہرا ہے کلی جس میں، زہرا ہے کلی جس میں حسن اور حسین پھول۔ بیٚیہِ چھِ فرماوان، تیری نسلِ پاک میں ہے۔ یہ اعلیٰ حضرت کا کلام ہے، تیری نسلِ پاک میں ہے۔ بولیے، بچہ، بچہ نور کا، یا رسول اللہ، تو ہے عینِ نور، تیرا سب گھرانہ نور کا۔ شان دیکھیے، ییٚلہِ حضوٗرن فرزند زٕ گُزرے، نیٚچی، آخری بات، توجہ، کۄس نیٚچی؟ بدبخت گٔے کھڑا۔ دوٚپ، معاذ اللہ، حضوٗر سپدیو وۄنۍ، بس وۄنۍ پکہِ نہٕ یِہُنٛد سسٹم برونٛٹھ۔ اللہ تعالیٰ ہن دوٚپُس، ان شانئک ھو الابتر۔ نبی مۄکلن تِمے یِم ونن مۄکلنٕچ کتھ۔ تیرا چرچا ہر زمانے میں رہے گا، تیرا مشن آگے بڑھتا رہے گا۔ سنیے، اور دنیاہُک دستور تہِ چھُ یِہوٚے، طریٖقہٕ تہِ چھُ یِہوٚے۔ مٲلۍ سٕنٛز ذُریت چھا کورِ ہٕنٛدِ ذٔریعہٕ پکان کِنہٕ نیٚچی سٕنٛدِ ذٔریعہٕ؟ آیہِ تۄہہِ یٲری؟ جواب دِیِو محبت سان۔ دُنیاہُک دستور چھا یی؟ مٲلۍ سٕنٛز نسل چھُ برونٛہہ پکان، ذُریت چھُ پکان نیٚچی سٕنٛدِ ذٔریعہٕ۔ اوے چھُ ہر کانٛہہ دپان، مےٚ گوٚژھ نیٚچوٗ آسُن، یتھ پٮ۪نٛڈِ روزِ ہے ژونٛگ دزوُن۔ ہاں؟ نیٚچوٗ گوٚژھُم آسُن۔ کورِ ٲسۍتن کۭژاہ تہِ، دپان توتہِ گوٚژھُم نیٚچوٗ آسُن، ناوا پکہِ ہے۔ کیٛازِ کورٮ۪ن چھُ بیٚین گرن گژھُن آسان۔ مگر ییٚلہِ نبی کریٖمس فرزند زٕ یا ترٛےٚ ٲسۍ گُزرے، وفات گٔے کافرو، دشمنو، منافقو، بددینت، بدبختو، خبیثو لاجہِ کتھ کرنہِ۔ ابتر گوٚو معاذ اللہ نبی۔ منقطع مۄکلیو، وۄنۍ پکہِ نہٕ سلسلہ برونٛہہ۔ پروردگار دوٚپُس، انا اعطیناک الکوثر۔ اے نبی، یِم دپان نبی گوٚو ابتر، معاذ اللہ، میں نے تمہیں کوثر دیا ہے۔ ان شانئک ھو الابتر، ابتر تو وہی، مقطوع النسل تو وہی، خاتمہ تو انہی کا ہوگا، لیکن میرے نبی تیرا چرچا ہر زمانے میں رہے گا۔ اعلیٰ حضرت فرماتے ہیں، مٹ گئے، مٹتے ہیں، مٹ گئے، مٹتے ہیں، مٹ جائیں گے اعدا تیرے، نہ مٹا ہے، نہ مٹے گا کبھی چرچا تیرا یا رسول اللہ۔ سنیے، وفات کوٚر نا فرزندو گۄڈے؟ ظٲہِر چھُ عقل یی ونان، وۄنۍ پکہِ نہٕ حضوٗرن ہٕنٛز ذُریت برونٛہہ۔ پروردگار دوٚپُن، میانہِ نبی، ناو تھاوُن زِندٕ یا مٹاوُن، یہ ان کے ہاتھ میں نہیں ہے، یہ میرے دست قدرت میں ہے۔ سنیے، رب نے نظام چینج کر لیا۔ دوٚپنس، میانہِ حبیب، بوز وۄنۍ۔ دُنیاہُک دستور چھُ یی، ہر کٲنٛسہِ مردٕ سٕنٛز ذُریت چھِ پکان بذریعہ نیٚچو، لیکن آپ کی ذُریت بیٹے سے نہیں، بیٹی سے چلا جائے گا۔ ہائے ہائے ہائے، آپ کی ذُریت بیٹے سے نہیں، بیٹی سے چلا جائے گا۔ مےٚ دوٚپ، مولا، کیسے چلا جائے گا؟ دپان، اگر تُہۍ غور کٔرِو، ییٖژ چھُنہٕ کُنے خاندانٕچ ذُریت دُنیاہَس منٛز، ییٖژاہ ذُریت ساداتن ہٕنٛز دُنیاہَس منٛز چھِ۔ دُنیہکِس کوٗنس کوٗنس منٛز۔ نمبر 1۔ نمبر 2، ییٚتھس تہِ کانٛہہ سید آسہِ، ہم ان کو کبھی نہ آل علی کہتے ہیں، نہ آل فاطمہ کہتے ہیں۔ حالانکہ جتنے سید دنیا میں انہی دو سے چلے ہیں، فاطمہ اور علی سے۔ لیکن کٲنٛسہِ سیدس چھِنہٕ أسۍ ونان نہ آل فاطمہ، نہ آل علی۔ ہم جب بھی کہتے تو کہتے یہ آل رسول ہے۔ بولیے، کیا بولتے ہیں؟ آل رب نے جواب دیا، میرے نبی، دنیا مٹ جائے گی لیکن تیرا چرچا نہیں مٹے گا۔ دہن میں زباں تمہارے لیے، بدن میں ہے جان۔ کہہ دو اور بتا دو ان لوگوں کو جو نام مٹانا چاہتے ہیں۔ انہوں نے تو کوشش کی تھی کربلا میں حسین کا نام مٹے، انہوں نے یہ کوشش کی تھی، توجہ، انہوں نے یہ کوشش کی تھی دنیا میں حضور کی آل کا خاتمہ ہو۔ صرف زین العابدین بچ گیا، ایک بچ گیا۔ کون؟ باقی جتنی آل تھی شہید، صرف ایک زین العابدین بچ گیا۔ لیکن آج بھی دنیا میں کروڑوں اولاد رسول موجود ہے۔ کیا شان ہے میرے مصطفیٰ کے۔ کوشش یہ کی تھی حسین کو مٹا دیں گے، لیکن حسین رضی اللہ عنہ اعلان کر دیا، میرا سر زمین پہ کٹے گا، لیکن تمہارے ہی ہاتھوں سے نیزے پہ چڑھ کے سروں کے اوپر رہے گا، سروں کے۔ اور ان بدبختوں نے خود ہی اٹھایا، پہلے تو کاٹا، زمین پہ چھوڑا، لیکن پھر نیزہ حلق میں ڈال کے اوپر۔ تو عاشقوں نے بڑی پیاری بات لکھی ہے، کہا سر حسین کا کٹا زمین پہ، لیکن یزیدیوں کے سارے سروں کے اوپر رب نے کرا دیا ہے۔ میدان میں جا رہے ہیں، گلیوں میں جا رہے ہیں، کوچوں میں جا رہے ہیں، لیکن سب سروں کے اوپر حسین کا سر اعلان کر رہا ہے، شاہ است حسین، بادشاہ است حسین۔ تم نے سوچا تھا حسین کو مٹائیں گے؟ نہیں، عاشقوں نے کہا حسین تو اب اصلی بادشاہ بن گیا ہے۔ تم نے سوچا تھا حسین کا نام مٹا کر کے خاندان رسول کا خاتمہ ہوگا۔ سنو یزیدیو، یزیدیت ختم ہو گئی، یزید کا تخت ختم ہو گیا۔ تم نے ظاہری چند سالوں جابرانہ حکومت لوگوں پر تو کر لی ہے، لیکن حسین اور آل حسین اور خاندان رسول صبح قیامت تک مسلمانوں کے دلوں کا بادشاہ بن گئے ہیں۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت، اسہِ تھٲیِن اہلِ بیتن ہُنٛد محبت برقرار۔ بہٕ چھُس صوت الاولیاء جموں و کشمیر کہِ طرفہٕ ادارۂ اوقاف سرائے بالاس مبارکباد دِوان یِتھی پروگرام کرنہٕ خٲطرٕ، بیٚیہِ تمام یِمن عزیزن یِم پنٕنۍ ذٲتی مصروفیت ترٲوِتھ آیہِ آز دنیا پرستی ہٕنٛدِس ماحولس منٛز، مادیت پرستی ہٕنٛدِس ماحولس منٛز یِمن مجلسن خٲطرٕ وقت کڑُن۔ یہ سعادت مندی ہے آپ کے لیے، اللہ نے آپ کو نوازا ہے۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت، سٲنِس وننس بوزنس قبولیت۔ میانہِ رۄبا یتھ جماعتس پٮ۪ٹھ کر رحم۔ یِم حاضرین، سائلین، محبین، ادارۂ اوقاف یا صوت الاولیاء ذمہ دارا یِم تہِ چھِ، تِمو تہِ کٔر کٲفی کوٗشش کہِ یِمن جاین وٲتِو پروگرامس۔ بہرحال تِہنٛدِس اصرارس قبلہ معراج صٲب تہٕ بیٚیہِ باقٕے حضرات، اللہ تعالیٰ کٔرِن یِہٕنٛز محنت قبوٗل، تُہُنٛد یوٚت یُن کٔرِن قبوٗل۔ رۄبا یہِ مجلس کر اَسہِ دربارِ حسینس منٛز قبوٗل، اہلِ بیتِ رسول ہٕنٛدِس دربارس منٛز۔ تِہنٛدے پاس کر سانٮ۪ن گۄناہن مغفرت، عالمہٕ کٮ۪ن مسلمانن کر کامیٲبی، مالس، جانس، عزتس، آبروس کر حفاظت، ہر جایہِ تھاوُکھ مسلمان محفوظ، عالمس کر آز امن عطا۔ نوٚو ؤری بٔنِن سانہِ نجاتُک ذٔریعہٕ، خوشحٲلی ہُنٛد ذٔریعہٕ۔ یا اللہ، محرم چہِ مجالس تھاو اَسہِ پننہِ بارگاہہِ منٛز قبوٗل، اہلِ بیتن ہُنٛد محبت کر اَسہِ عطا، تِہنٛدِس مِشنس پٮ۪ٹھ پکنُک دِ اَسہِ توفیق۔ استغفر اللہ تعالیٰ ربی من کل ذنب واتوب الیہ۔ ییٚتٮ۪تھ چھِ صوت الاولیاء یُس مکتبہ چلان چھُ، اَمہِ کہِ ذٔریعہٕ چھِ کینٛہہ کِتاب تۄہہِ تام یِوان واتناونہٕ۔ تحریری۔